ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ شیٚمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق پران، شال، یعنی سُہ شال یُس سانہِ کٔشیٖرِ ہٕنٛز پرزنتھ ٲس، یُس أسۍ ولنس تہٕ زنانہٕ وَڈِ پٮ۪ٹھ تھاونس استعمال کران ٲسۍ، یُس درٛوس دُنیاہس منٛز سٲنۍ پرزنتھ ٲس تہٕ سانہِ کار کسبُک داد ٲس یِوان دِنہٕ۔ لوٗکھ ٲسۍ پسنٛد اَتھ کران، سٲلٲنۍ ٲسۍ تبرُکن نِوان۔ گفٹ پیک، گفٹ تہِ دِمہو کٲنٛسہِ، وٕنکیٚنس تہِ اوس کٲنٛسہِ تحفہٕ یِوان دِنہٕ، تَس تہِ اوس وٕنکیٚنس تہِ یِوان شال ترٛاونہٕ۔ اَتھ شالَس اوس اللہ تعالیٰ ہن الگ مقام دیُتمُت، تِکیازِ یِم اَتھ سۭتۍ کٲم کرن وٲلۍ ٲسۍ، تِم ٲسۍ سٮ۪ٹھاہ محنتہٕ سان، سٮ۪ٹھاہ کسبہٕ سان یہِ کار کران۔ تہٕ أزیُک سبق یُس چھُ شال، بہٕ پَرٕ أزیُک سبق، اُمید چھم کہِ تُہۍ تھٲیِو پوٗرٕ توجہ مےٚ کُن، سبقس کُن۔ مُشکِل ہُنر آسنہٕ موٗجوٗب گٔے اَمہِ قٕسمٕچ شال بٲفی کینٛژس کالس گالہٕ کھاتس۔ مگر پٔتمٮ۪ن شٮ۪ن ستن دٔہلٮ۪ن منٛز روٗز کٲنی شال ووننٕچ کوٗشش جٲری۔ وۄنۍ چھُ کانہِ ہوم گامس منٛز یہِ کسب جان پٲٹھۍ پھبان۔ کٲنی شالہٕ کِس دوٚیمِس قٕسمس منٛز چھِ گۄڈٕ لۄکٕٹۍ لۄکٕٹۍ ٹُکرٕ ووننہٕ یِوان۔ ووننہٕ پتہٕ چھِ یِم ٹُکرٕ اکھ أکِس سۭتۍ سٮ۪ٹھاہ محنتہٕ سان واٹنہٕ یِوان۔ یعنی ییٚلہِ أسۍ وٕچھان چھُ، یہِ چھُ سٮ۪ٹھاہ مُشکِل ہُنر، سٮ۪ٹھاہ یَتھ محنت لگان چھِ، مشقت لگان چھِ۔ اَمہِ موٗجوٗب گوٚو کینٛژس کالس روٗز یہِ کٲم بنٛد، یعنی واریاہس ٹایمس آو نہٕ کٲنی شال ووننہٕ، تِکیازِ ییٚلہِ ہورٕ اکھ کتھ محنت چھِ اِنسان کران، کسب در اوس کسبس پٮ۪ٹھ پنُن محنت مشقت کران، مگر أمِس بِچارس کار کسب وٲلِس اوس نہٕ سُہ معاوضہٕ میلان کینٛہہ تہِ، یوٗتاہ یہِ مشقت کران اوس، یعنی پنٕنۍ مٔزوٗرۍ تہِ ٲس نہٕ أمِس میلان کینٛہہ تہِ۔ اَمہِ سببہٕ یِم اَتھ سۭتۍ کٲم کرن وٲلۍ ٲسۍ، تِمو ترٛوو یہِ کار کینٛژس کالس پتھر، یعنی گالہٕ کھاتس پتھ کُن ترٛوو، گالہٕ کھات گوٚو پتھ کُن ترٛووُکھ۔ تِمو کوٚر نہٕ یہِ کار کینٛہہ تہِ، ییٚلہِ نہٕ بِچارن مٔزوٗرۍ ٲسٕکھ پوٗرٕ یِوان تہٕ عیال کتھ پٮ۪ٹھ پکہِ؟ مگر پتہٕ چوٗنٛکہِ یہِ اوس اکھ اہم کسب، اَمہِ سۭتۍ چھِ کٔشیٖرِ پرزنتھ، واریاہن اوس اَتھ سۭتۍ روزگار منسلک، اوس بنان۔ پٔتمیو شیٚیو ستو دٔہلیو پٮ۪ٹھ، یعنی 60-70 ؤریو پٮ۪ٹھ لوٚگ بیٚیہِ کٲنی شال ووننٕچ کٲم روز جٲری۔ تہٕ وٕنکیٚنَس چھُ یِوان کٔشیٖرِ منٛز چھُ مشہوٗر گام یُس کانہِ ہوم چھُ، یہِ چھُ بڈگٲمۍ ضلعس منٛز، ماگامَس سۭتۍ کانہِ ہوم۔ أتی چھُ یہِ سٲرسٕے گامَس منٛز بَڑٕ جان پٲٹھۍ یہِ کٲم یِوان کرنہٕ تہٕ اَتہِ چھُ کٲنی شال ووننہٕ یِوان، یُس سٮ۪ٹھاہ محنتہٕ سان تہٕ سٮ۪ٹھاہ دِلچسپی سان وٕنکیٚنَس یہِ کار سپدان چھُ اَتہِ۔ کٲنی شال کِس دوٚیِم قٕسم یُس چھُ، اَتھ چھِ لۄکٕٹۍ لۄکٕٹۍ ٹُکرَن منٛز یِوان ووننہٕ۔ یہِ چھُ لۄکٕٹۍ ٹُکرٕ پیٖسَن منٛز۔ پَتہٕ چھِ یِمَے پیٖس پانہٕ واٹنہٕ یِوان، یِمَن واٹھ یِوان دِنہٕ تہٕ سٮ۪ٹھاہ محنتہٕ سان چھُ یِمَن واٹھ یِوان دِنہٕ تہٕ پَتہٕ چھُ یہِ اَکُے پٔٹ وٕچھَن وٲلِس باسان، یہِ چھُ اَکُے پٔٹ۔ یہِ اوس أزیُک سبق۔ اُمید چھَم پَرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن توجہ۔